سامعین و ناظرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پننہِ یتھ یوٹیوب چینلہِ پٮ۪ٹھ چھُس بہٕ آز اکہِ الگ نوعیتُک ویڈیو ہٮ۪تھ حٲضِر۔ آز آسہِ نہٕ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر کینٛہہ، بلکہِ آز آسہِ یہِ اکھ نٔو کتھ۔ نئی دِلہِ منٛز قٲیِم ساہتیہ اکیڈمی ادارٕ طرفہٕ آو 16 ستمبر 2023 اکھ سمپوزیم منعقد کرنہٕ، اکھ سیمینار منعقد کرنہٕ، ییٚمیُک موضوع کٲشرِس ادبس منٛز مرثی ٲس۔ سمپوزیمس منٛز یِمن ادیبن، لکھارٮ۪ن تہٕ نقادن دعوت دِنہٕ اوس آمُت زِ تِم لیکھن اتھ موضوعس پٮ۪ٹھ پنٕنۍ مقالہٕ، تِمن منٛز اوس یہِ ناچیز تہِ شٲمِل۔ امہِ علاوٕ آیہِ الہٕ پلہٕ 10 مقالہٕ پرنہٕ، تہٕ مقالہٕ پرن والٮ۪ن منٛز ٲسۍ ضمیر انصاری، سید اختر منصور، ذاکر علی محمد قاسمی، مشہوٗر محقق مقبول ساجد، محمد حسین ڈار، فیاض احمد تہٕ سید مہدی رضویَس علاوٕ میون مقالہٕ تہِ اتھ سمپوزیمس منٛز شٲمِل۔ سمپوزیمس منٛز ٲسۍ مشہوٗر ادیب تہٕ محقق پروفیسر محمد زمان آزردہ، سٲبقہٕ ڈائریکٹر جنرل دوردرشن کیندر ڈاکٹر رفیق مسعودی، کنوینر کشمیری ایڈوائزری بورڈ ساہتیہ اکیڈمی پروفیسر شاہد رمضان، بہرِ پایِک شٲعر تہٕ ادیب شاہد بڈگامی، کشمیری ایڈوائزری بورڈ ساہتیہ اکیڈمی ہٕنٛدۍ ممبر محمد امین بٹ، بطور ذی عزت تہٕ ذی وقار شٲمِل محفل۔ یہِ ویڈیو محفوظ تھاونٕچ تہٕ پننہِ یوٹیوب چینلہِ پٮ۪ٹھ کھالنُک میون مُدعا و مقصد چھُ زِ میٲنۍ بوزن وٲلۍ، میٲنۍ سبسکرائبر بوزن سۄ اہم کتھ، سُہ سٮ۪ٹھاہ نوزُک مسلہٕ یُس زن کٲشرٮ۪ن مرثین درپیش چھُ۔ میون موضوع اوس کٲشرِ مرثی ہُنٛد حال تہٕ مستقبل۔ بوٗزتو میانہِ تمہِ مقالٕکۍ کینٛہہ اقتباس۔ کٲشرٮ۪ن مرثین ہُنٛد حال تہٕ مستقبل۔ اَتھ پٮ۪ٹھ چھُ پنُن مقالہٕ تیار کوٚرمُت محترم سید عابد گوہر صٲبن۔ تہٕ تِمنٕے کرو گُزٲرِش زِ تِم یِن تہٕ تِم کرن پنُن مقالہٕ پیش۔ قابل صدر، معزز سامعین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرِ زبٲنۍ ہُنٛد ادب چھُ مُختٔلِف اصنافِ سخن دٔسۍ مالا مال، یِمن منٛز نظم، غزل، رُبٲعی، مرثیہ، ٹُک، افسانہٕ، شُکۍ، قصہٕ تہٕ مثنوی قٲبلِ ذِکر چھِ۔ یِم اصنافِ سخن اگرچہِ باقین زبانن منٛز تہِ پیش گژھان چھِ، اما پوٚز کٲشرِس ادبس منٛز رٲوۍ مرثی چھُ پنٕنۍ مثال پانے۔ باقی زبانن منٛز یُس تہِ ادب ورتاونہٕ چھُ آمُت، یُس تہِ اصنافِ سخن رٲیِج عمل چھُ، سُہ سورُے چھُ سٲنِس کٲشرِس ادبی سرمایس منٛز تہِ باڈو کٔرِتھ۔ اما پوٚز کٲشرِ زبٲنۍ ہٕنٛدِس ادبس منٛز رٲیِج یُس مقامات مرثی ییٚتہِ ورتاوس چھُ، سُہ چھُ ورتاوُک، اسلوٗبُک، آہنگ تہٕ عروض کہِ حوالہٕ باقی تمام صنفو نِش بدون تہٕ بیوٚن۔ یہِ صنف چھُ اَوٕ کِنۍ کٲشرِس ادبس منٛز وکھرٕ جاے رٔٹِتھ زِ اَتھ چھِ پنٕنۍ اکھ الگ صوٗرت، ہیئت، وزن، لطافت تہٕ عقیدت۔ مرثی چھِ انگریزی، فارسی، پشتو، اردو، عربی، یونٲنۍ، لاطینی وغیرہ زبانن منٛز تہِ لیکھنہٕ تہٕ پرنہٕ یِوان، مگر اَمیُک ورتاو یِتھ پٲٹھۍ کٲشرِ زبٲنۍ منٛز موجوٗد چھُ، سُہ چھُنہٕ دُنیہٕچہِ بیٚیہِ کُنہِ تہِ زبٲنۍ منٛز موجوٗد۔ اَوٕ کِنۍ ہٮ۪کو ؤنِتھ زِ کٲشُر نثٲری ادب چھُ سٮ۪ٹھٕے مۄلُل ادبی سرمایہِ، ییٚمہِ کِس پوٚت کالس، حالس تہٕ مُستقبلس پٮ۪ٹھ سرنٕچ تہٕ سونٛچنٕچ ضروٗرت۔ پننِس موضوعس پٮ۪ٹھ کٲشِرِ مرثی ہُنٛد حال تہٕ مُستقبل۔ بہٕ چھُس تۄہہِ سارنٕے اُستادن ہُنٛد توجہ یژھان ییٚتہِ۔ کٲشرٮ۪ن مقامن مرثین ہُنٛد حال چھُ کینٛژھا بہتر تہٕ کینٛژھا سٮ۪ٹھٕے خراب۔ کٲشرٮ۪ن مقامن مرثین ہُنٛد حال چھُ کینٛژھا بہتر تہٕ کینٛژھا سٮ۪ٹھٕے خراب۔ بہتر ییٚمہِ رنٛگہٕ زِ واریاہ پرٛٲنۍ قلمی نُسخہٕ گٔے کِتٲبی صوٗرتس منٛز چھاپ، ییٚمیُک شرف مقبول ساجد صٲبس چھُ واریاہ زیادٕ گژھان، ییٚمہِ سۭتۍ مُسودٕ پرُن تہٕ سمجھُن سہل سپدیو۔ دوٚیِم زِ کینٛژھو ادب نواز قلمکارو تہِ ہیوٚت مرثی لیکھنس کُن پانس اوت ژوت کرُن۔ ترٛیٚیِم یہِ زِ کینٛہہ جان پٔرمٕتۍ لیکھمٕتۍ نوجوان چھِ ذٲکری ہُنٛد فن اپنٲوِتھ امہِ چہِ زبر ادٲیگی ہُنٛد ثبوٗت دِوان۔ ژوٗرِم یہِ زِ کٲشِر مرثی چھِ کینٛژن ملٹی میڈیا پلیٹ فارمن پٮ۪ٹھ سوشل میڈیا ذٔریعہٕ عوامس تام واتنٕچ کوٗشش کران۔ تہٕ پوٗنٛژِم بہتر تہٕ خۄش آیند کتھ چھِ یہِ زِ یہِ چھُ خاندٲنی پیوستگی نٮ۪بر نیٖرِتھ باقی شوق مندن تہِ پانس کُن ترغیب دِوان۔ بہتری ہٕنٛز یہِ پانٛژھ علامت چھِ یہِ باس دِوان زِ کٲشرِ مرثی ہُنٛد باڈو ہیٚکہِ وقتس سۭتۍ سۭتۍ زبر واد کٔرِتھ۔ اگر وٕچھو، نٮ۪بر نیٖرِتھ تہٕ امام بارگاہو علاوٕ یہِ اکھ ادبی سرمایہِ زٲنِتھ، اتھ پٮ۪ٹھ برٛونٛہمٮ۪ن محفلن منٛز تہٕ معتبر ادبی حلقن منٛز امہِ کٮ۪ن واریاہن پوشن پٮ۪ٹھ سرنہٕ تہٕ سونٛچنہٕ یی۔ اکھ دلچسپ کتھ چھِ یہِ زِ ییٚتہِ اصطلٲحی طور مرثی لفظ مذکر چھُ، تتہِ چھِ عام کٲشرِس بول چالس منٛز یہِ لفظ مونث استعمال سپدان۔ بیٛاکھ دلچسپ پہلو چھُ یہِ زِ پیش خوانس چھِ ذٲکِر ونان، نہ کہِ مرثی خوان، تہٕ باقی پرن والٮ۪ن تہٕ مرثی رٹن والٮ۪ن چھِ پس خوان ونان۔ ترٛیٚیِم دِلچسپ کتھ چھِ یہِ زِ ذٲکِر چھِ مرثی صنفس نہ صرف بطور سخنوری پیش کران، بلکہِ اتھ پنُن پیشوری تہِ سمجھان، تِکیازِ مرثی پرن وٲلِس ذٲکرس چھِ صاحبِ ثروت تہٕ صاحبِ معرفتُک جان پونٛسہٕ ٹوٗنٛک تہِ دِوان۔ بہٕ چھُس اکھ تَمہِ ٹاٹارٕ سُنٛد۔ بہٕ چھُس ذٲکِر زادٕ، مےٚ چھُ پوٚرمُت، بنیومُت چھُس بہٕ یِمنٕے پونٛسَن پٮ۪ٹھ۔ میون مول تہِ اوس، اَسہِ آسہٕ پانٛژھ پیٖرِ مرثی پَران گَرِ، تِمَن ٲسۍ پونٛسہٕ یِوان، تی اوس تِمَن پیش۔ پیش تہِ۔ یِتھ کٔنۍ اِمامت پیش اوس اَکہِ ساتہٕ۔ بِلکُل صحیح۔ وٕنکیٚس تہِ۔ مگر یِہوٚے یوت چھُ اَتھ، تَتھ تہٕ یَتھ چھِ، یِم چھِ، گژھِ ییٚلہِ یِمَن بَچہٕ آسَن نیٚکَس مُشکَس، اَتھ اوس نہٕ تنخواہ مُشکَس کینٛہہ، اَتھ ٲس نہٕ مٔزوٗرۍ مُشکَس کینٛہہ۔ آ، یَس خۄش کَرِ سُہ۔ سانہِ تَتٮ۪ن سۄ مُلازمت۔ کٲشرٮ۪ن مرثیَن ہٕنٛز خۄشبختی چھِ یہِ زِ سانہِ مُلکُک ساروی بوٚڑ ادبی ادارٕ ساہتیہ اکیڈمی نئی دِلی چھِ وِزِ وِزِ اَمہِ کٮ۪ن تحقیٖقاتن ژھانٛڈان تہٕ تِمن حوصلہٕ افزٲیی کران۔ مقٲمی طور بٔڑ ادبی سرکٲرۍ تنظیٖم Jammu Kashmir Academy of Art, Culture and Language تہِ چھِ ہمیشہِ سیٖنہٕ مُژرِتھ اَمہِ صنفہٕ کِس ترویجس منٛز پنُن اصل رول ادا کران۔ یِم دۄشوے ادارٕ چھِ یَتھ کتھِ ٹٔکِس زِ کٲشِر مرثی چھُ کٲشرٮ۪ن اسلامی سخنن منٛز اکھ پرٛون تہٕ پرٛزلوُن سخن، ییٚمیُک باڈو علوم کٲشرِس ادبی سرمایس منٛز وسیع تہٕ عریض چھُ۔ البتہٕ ظٲہرن چھُ باسان زِ یہِ سرمایہِ زن چھُنہٕ منٛز منڈلِس، بلکہِ کٲشرِ ادبہٕ کِس سرمایہِ کُٹھِس منٛز زن تہٕ ژھایہِ وول۔ امہِ کہِ ژھایہِ وول آسنُک وجہ چھُ شاید یہِ زِ یہِ صنف روٗد مُسلمانن ہٕنٛدِس اقلیتی طبقس سۭتۍ جُڑِتھ تہٕ صرف چھِ شیعہ فرقے یوت مرثی لیکھنس تہٕ پرنس کُن رٲغب۔ فرقے اثنا عشریہ چھُ پرٛٮ۪تھ مرگہٕ وانس منٛز تہِ مرثی پران۔ امہِ چٮ۪ن مجلسن ہُنٛد سَنٛز تہِ کران۔ امام بارگاہن منٛز محرم رٮ۪تس دوران مسلسل مرثی پران تہٕ ؤری کِس ؤریس اکہِ نتہٕ بیٚیہِ رنگہٕ مرثی پرنُک رٮ۪واج قٲیِم تہٕ دٲیِم تھٲوِتھ۔ حالانکہ حسینیاتس پٮ۪ٹھ چھِ منجملہٕ بلا لحاظ مذہب ملت ادب نواز لُکھ واریاہ لیکھان، مگر سُہ چھُنہٕ مرثی صنف آسان، بلکہ نعت، منقبت، نوحہ، باب، روان، وان یا غزل یا نظم صوٗرتس منٛز۔ نتہٕ چھُ لل دٮ۪دِ ہُنٛد یہِ عٲرفانہٕ کلام کٲشرِ مرثی ہٕنٛدِس حمد و نعتس لرِ لوٚر باسان۔ آیس وتے، وتے گٔیس وتے، ژےٚ منٛز سۄتے لوٗسُم دو۔ وُچھُم چندس ہار نہٕ اتے، اتھ ناوتارس دِم کیٛاہ بو۔ یا مظفر ایرج صٲبٕنۍ یہِ رُبٲعی، وَلہٕ سا سٲری سمو تہٕ اوٚش ہارو، از حسینی بنو تہٕ اوٚش ہارو، باخۄدا چھُ یِہوٚے نجاتٕچ وَتھ، لا الہ أسۍ سرو تہٕ اوٚش ہارو۔ امین کامل صٲب چھِ لیکھان، ژٕ کیٛاہ زانکھ چھُ کیٛاہ حیو شان میونُے، حسین ابن علی ایمان میونُے۔ پریم ناتھ شاد صٲب لیکھان، پہر لوٚگ آبس فراتس تریشان شیٖر خوار، نٲزٕے یُس پیوستہٕ حلقس تٔتھۍ ژَہان سُے بار بار۔ یِم چھِ کینٛہہ مثالہٕ عقیدتی اظہارچہِ، نہ کہِ مرثی صنفٕچ کانٛہہ علامت۔ کٲشرِ مرثی نہ چھِ تحت اللفظ پرنہٕ باپتھ لیکھنہٕ آمژٕ تہٕ نہ چھِ شٲعرن ہٕنٛدٮ۪ن عروضن ماتحت لیکھنہٕ آمژٕ۔ واہ، واہ، یہِ چھِ کَتھ۔ کٲشِر مرثی نہ چھِ تحت اللفظ پرنہٕ باپتھ لیکھنہٕ آمٕژ تہٕ نہ چھِ شٲعری ہٕنٛدٮ۪ن عروضن ماتحت لیکھنہٕ آمٕژ۔ البتہٕ ردیف تہٕ قٲفین ہٕنٛدِس دٲیرس منٛز چھِ ضروٗری پابند۔ مثالہِ رٔٹۍ بوٗزتو اَکہِ مرثی ہُنٛد یہِ باوزن بند۔ ییٚلہِ زاو دُنیاہَس آو سُہ مہرِ سیمایے، ملک ؤتھۍ از سمایے۔ یِہوٚے مصرٕ چھُ باوزن یِتھ پٲٹھۍ پرنہٕ یِوان۔ بہٕ پرٕ یہِ باوزن یِتھ پٲٹھۍ، اَمیُک وزن وٕچھِو۔ ییٚلہِ زاو دُنیاہَس آو سُہ مہرِ سیمایے، ملک ؤتھۍ از سمایے۔ اَمیُک مطلب گوٚو، گۄڈٕ چھُ وزن آمُت، پتہٕ چھُ لیکھنہٕ آمُت، پتہٕ چھُ یہِ لیکھنہٕ آمُت۔ گۄڈٕ چھُ اَمیُک ترنم آمُت۔ اَمہِ مرثی ہٕنٛدۍ مصنف چھِ سید رضا شِگن پوٗرۍ تہٕ اَتھ مرثی چھُ ناو مرثی زیارت۔ یہِ ٲس کتھ کٲشِر مقام بند مرثی ہٕنٛدِ بہتر حالٕچ۔ ابتر حالس پٮ۪ٹھ نظر ترٲوِتھ چھِ یِم کینٛہہ چیٖز تشویشناک درٛے گژھان۔ پرانہِ پُیہِ ہٕنٛدۍ کینٛہہ موٗلی ان پڑھ ذٲکِر چھِ مرثی پران پران غلط بیٲنی تہٕ غلط تلفظ ورتاوان۔ چِجایے کہِ تِمن مرثین ہُنٛد وزن تہٕ تُل ترٛاو صحیح آسہِ۔ بُنیٲدی کتھ۔ چِجایے کہِ تِمن مرثین ہُنٛد وزن تہٕ تُل ترٛاو صحیح آسہِ۔ ذٲکِر چھُ ان پڑھ۔ دوٚیِم کتھ، کٲشِر مرثی ہُنٛد مفہوٗم، مُدعا تہٕ مقصد اگر کربلا کٮ۪ن مُصیبتن ودُن آسہِ، تیٚلہِ آسہِ ہے نہٕ پرٛٮ۪تھ مرثی منٛز حمد، نعت، منقبت تہٕ مدح شٲمِل۔ یِمن تبلیغی عنصرن کُن سٮ۪ٹھاہ کم توجہ دِتھ چھِ موجودٕ مرثی پرن وٲلۍ ذٲکر حضرات دردس کُن توجہ دِوان۔ توے اوس قاسمی صٲبُن ییٚتٮ۪تھ بِہُن ضروٗری۔ تہٕ بوزن والٮ۪ن زیادٕ کھۄتہٕ زیادٕ ودناونٕچ کوٗشش کران۔ ییٚمہِ تسلسل سان کانٛہہ مرثی لیکھنہٕ چھِ آمٕژ، تتھ چھِ اکثر ذٲکر حضرات اَڈٕ ژٔٹی کران۔ وثوٗق سان ہٮ۪کو ؤنِتھ زِ زانٛہہ تہِ چھُنہٕ کانٛہہ ذٲکر مرثی ہٕنٛدِس مُکمل موضوعس سۭتۍ اِنصاف ہٮ۪کان کٔرِتھ۔ یِمے مِصرٕ پرن والٮ۪ن منٛز بیٚیہِ چھِ، تِمے چھِ بے ترتیٖب بار بار پرنہٕ یِوان، ییٚمہِ سۭتۍ صاحبِ کلام سُنٛد موضوع بے تشریح سپدان چھُ۔ البتہ 550 مضموٗن یِم کٲشرِس رثٲیی ادبس منٛز وۄنۍ چھِ، تِمو منٛز چھِ وُنہِ نٮ۪صفہٕ کھۄتہٕ زیادٕ پرٛانٮ۪ن بیاضن منٛزٕے پرنٹ یا شایع گژھنَے۔ مقبول صٲب، تِمو منٛز چھِ نٮ۪صفہٕ کھۄتہٕ زیادٕ وُنہِ شایع یا پرنٹ گژھنَے۔ یِہُنٛد قلمی نُسخہٕ کُنہِ کُنہِ جایہِ پرٛٲنِس کاغذس پٮ۪ٹھ کاغذ أتھرن ہُنٛد خوراک چھُ بنیومُت۔ چونکہ کٲشرِ مرثی ہُنٛد میچھر تہٕ اظہار چھُ اَمہِ کِس مُقرر وزنس سۭتۍ تعلق تھاوان، لہذا گوٚژھ پرن وول ذٲکر خوش لحن آسُن، ییٚمہِ سٕنٛز لَے میٖٹھ گٔژھ آسٕنۍ تہٕ یَس پھٔٹِس منٛز سُر گوٚژھ آسُن۔ مگر کٔشیٖرِ ہٕنٛدۍ کینٛہہ نامدار ذٲکر، یِمن منٛز قاسمی صٲب تہِ اکھ چھُ، کینٛہہ نامدار ذٲکر حضرات چھِ بے سُر پٲٹھۍ مرثی پران، یِہنٛدِس پھٔٹِس منٛز میچھر تہٕ سُر تال بجایہِ نعوذ باللہ زن تہٕ سُر، نعوذ باللہ۔ نامدارن منٛز چھِ بے سُر۔ یہِ چھُ نامدارن منٛز مگر بے سُر۔ مگر نامدار ذٲکر چھُ مگر بے سُر چھُ۔ ییٚلہِ زن وزن، اَمہِ خٲطرٕ وزن واریاہ ضروٗری چھُ۔ یہِ صوٗرت حال چھِ مرثی ہٕنٛدِس باقٲعدٕ وزنس موتس برابر۔ موتس برابر۔ کیٛازِ مرثی ہُنٛد وجوٗد چھُ وزنہٕ پٮ۪ٹھٕ۔ ییٚلہِ نہٕ وزنٕے آسہِ أمِس، ییٚلہِ یہِ سُر وول اوسُے، اگر أمِس سُر تالے آسہِ پھٔٹِس منٛز، یہِ ہیٚکہِ نہٕ مرثی سۭتۍ اِنصاف کٔرِتھ۔ موجودٕ وقتس منٛز چھِ کینٛہہ ذٲکر حضرات 60 ڈٔلِتھ تہِ مرثی پرنہٕ، چھِنہٕ 60 ڈٔلِتھ تہِ مرثی پرنس گُریز کران۔ ییٚمہِ سۭتۍ نہ چھِ تِم نوجوان پُے مرثی پرنُک موقعہٕ فراہم کران تہٕ نہ چھِ تِم مرثی ہٕنٛدِس وزنس سۭتۍ برابر انصاف ہٮ۪کان کٔرِتھ۔ موجودٕ وقتس منٛز چھِنہٕ کینٛہہ ذٲکر حضرات 60 ڈٔلِتھ تہِ مرثی پرنس گُریز کران، ییٚمہِ سۭتۍ نہ چھِ تِم نوجوان پُے مرثی پرنُک موقعہٕ فراہم کران تہٕ نہ چھِ تِم مرثی ہٕنٛدِس وزنس سۭتۍ برابر انصاف ہٮ۪کان کٔرِتھ۔ نوجوانن منٛز تہِ یس نہٕ ہوٚٹ صاف، پُر ترنم تہٕ خوش لحن آسہِ، مہربٲنی کٔرِتھ سُہ گژھِ نہٕ مرثی پرنٕچ کوٗشش کرُن کینٛہہ۔ تِکیازِ مرثی ہٕنٛدِس وزنس منٛز چھُ موسیقی ہٕنٛز علامت برابر موجود، یتھ منٛز سُر، تال، گنگراے، لنگر، تُلُن، ترٛاوُن، ژھۄچر، زیچھر موجود چھُ۔ بیٛاکھ اکھ ابتر مرحلہٕ یُس برونٛہہ کنہِ چھُ، سُہ گوٚو یہِ زِ سانہِ نَیہِ پُیہِ چھُنہٕ کٲشُر پرُن تہٕ لیکھُن تگان۔ انگلش میڈیم سکوٗلو پٮ۪ٹھٕ پٔرِتھ سانہِ موجودٕ پُیہِ چھُنہٕ واریاہن سہل کٲشرٮ۪ن لفظن ہُنٛد معنی یی پَے۔ مرثی منٛز موجود پرٛانہِ ورتاوٕکۍ کٲشِر تہٕ فارسی لفظ سمجھنٕچ چھَنہٕ کَتھٕے۔ وۄنۍ چھُ کٲشرِ مقامن مرثی ہُنٛد مستقبل۔ چونکہ مرثی منٛز چھُ مرثی نگارو تبلیغ دین تہِ کوٚرمُت، اسلٲمی تواریخی واقعاتن ہٕنٛز نشاندہی تہِ کٔرمٕژ تہٕ رنگہٕ رنگہٕ اہلِ بیت اطہارن ہٕنٛزن مصیبتن ہٕنٛز نشاندہی تہِ کٔرمٕژ۔ لہذا چھنہٕ کانٛہہ ضروٗرت زِ مرثی پرنس دوران یِیہِ تقریر یا الگ پٲٹھۍ زبٲنۍ زبٲنۍ تبلیغ تہِ کرنہٕ، یُس زن یہِ قاسمی صٲب کران۔ یہِ چھُ تیوٗت تقریر کران، تیوٗت چھُنہٕ یہِ مرثی کران۔ ناو چھُ ذٲتی۔ آ، بہٕ پَرٕ۔ زبٲنۍ تبلیغ تہِ کرنہٕ۔ مرثی پرنس دوران یِیہِ تقریر یا الگ پٲٹھۍ زبٲنۍ زبٲنۍ تبلیغ تہِ کرنہٕ۔ البتہٕ مصرٕچ وضاحت تہٕ تشریح چھِ ضروٗری۔ مصرٕچ تقریر بٲزی نہٕ کینٛہہ، بلکہِ مصرٕچ وضاحت تہٕ تشریح چھِ ضروٗری۔ مرثی پرن وٲلۍ ذٲکر چھِ آز کل مرثی کم تہٕ مرثی دوران تقریر زیادٕ کران، سُہ تہِ تِم ذٲکر یِم پانہٕ لاعلم چھِ تہٕ یِمن نہٕ قرآن حدیثس پٮ۪ٹھ کٕہٕنۍ نظر چھِ آسان۔ تِم چھِ من گھڑت تہٕ غٲر مصدق حدیث پیش کران تہٕ پنُن پان عٲلم تہٕ مبلغ سمجھان، ییٚلہِ زن تِہُنٛد دٲیرہ اختیار صرف صاحب کلام سٕنٛز لیٖچھمٕژ مرثی پرٕنۍ ٲس۔ ییٚمہِ ساتہٕ قاسمی صٲب آو، اوٚن مےٚ روپم۔ مرثی پرن وٲلِس ذٲکِر سُنٛد أزیُک ساروی بوٚڑ دوش چھُ یہِ زِ سُہ چھُ مرثی ہُنٛد موضوع أتی ترٲوِتھ ضعیف اعتقادس کٲم ہٮ۪وان، مطالعہ ورٲے کمزور حدیث بیان کران، پانے ابہام پٲدٕ کران تہٕ یتھ واقعس نہٕ کانٛہہ توٲریٖخی شہادت چھِ، تمے سۭتۍ بوزن والٮ۪ن وۄسن سنان۔ کٲشرِ مرثی ہٕنٛز ذِکِر باوزن پٲٹھۍ پیش کرن وول یہِ ذٲکِر چھُ گاہے عٲلِم تہٕ فٲضِل سٕنٛدۍ پٲٹھۍ پانے وۄستاد تہِ بنان تہٕ گاہے سماجُک نقاد تہِ۔ ییٚلہِ مرثی پرن وٲلۍ گۄڈٕ یہِ تہِ چھُ باسان تِتھۍ نقاد سماجُک، زن چھُنہٕ أمِس ہیوٗ سماجس منٛز کانٛہہ نفرٕے۔ ماضی حالٕچ یِہے بدحٲلی چھِ کٲشرِس اصطلاحی ادبس پٮ۪ٹھ اکھ ضربِ خنجر۔ ییٚمہِ عنوانہٕ دُنیا بدلان چھُ، تعلیٖمی نظامس منٛز تبدیلی یِوان چھِ، ٹیکنالوجی، انٹرنیٹ تہٕ سوشل میڈیا پننِس عروجس پٮ۪ٹھ چھُ، باذوق ادبی حلقہٕ ژھۄکان چھِ، کٲشرِ مرثی ہٕنٛدِس ادبی صنفس چھِ یِنہٕ وٲلِس وقتس منٛز واریاہ زیادٕ مُشکلات درپیش۔ مستقبل چھُ امہِ لحاظہٕ مخدوش باسان زِ عقیدتٕچ یۄس موٚٹ رز اصطلاحی ادبس تہٕ مرثی لیکھن یا پرن والٮ۪ن گنٛڈ کٔرِتھ ٲس، سۄ رز چھِ وۄنۍ تنیمٕژ باسان۔ عقیدت چھِ تنیمٕژ۔ مرثی پرن وٲلۍ تہٕ بوزن وٲلۍ چھِ دۄہ کھۄتہٕ دۄہ ژھۄکان۔ کٲشرٮ۪ن ادبی حلقن منٛز چھُ حسینیات موضوع غزل، نظم، نوحہ، منقبت تہٕ رباعی ہٕنٛزے شکلہِ منٛز ورتاوس یِوان تہٕ کٲشرِ مرثی یِم از تامتھ شیعہ مسلکس سۭتی یوت وابستہٕ آسہٕ، چھِ اتھ مسلکس منٛز تہِ صرف بطورِ روایت موجود تہٕ اَڑٕ پھٔٹِس اظہارس منٛزٕے پرنہٕ یِوان۔ اَڑٕ پھٔٹِس اظہارس منٛز۔ بیٛاکھ اہم کتھ چھِ یہِ زِ امہِ صنفٕکۍ نقاد چھِ نہٕ آسنس برابر۔ اتھ چھُنہٕ نقادی رنٛگٕے، اتھ چھُنہٕ تنقیٖدی رنٛگٕے۔ یہِ وَنان زن کوٚر گۄڈٕ اکھ تنقیٖد۔ امہِ صنفٕکۍ نقاد چھِ نہٕ آسنس برابر، ییٚمہِ کِنۍ بحث و مباحثٕکۍ امکانات تہِ چھِ کم۔ رٮ۪وایتی حسینی مجلسن منٛز تہِ چھِ وعظ و تبلیغن وۄنۍ ترجیح دِنہٕ یِوان، ییٚمہِ سۭتۍ ذٲکرن ہٕنٛدِ مرثی پرنٕکۍ موقعہٕ تہِ چھِ کم سپدان۔ سوشل میڈیاہٕکۍ عروجن اوٚن مرثین بیٚیہِ ہن دَچھکہٕ۔ لۄکچہِ پُیہِ ہٕنٛدِ توجہ کم گژھنہٕ سۭتۍ چھُ مرثین ہُنٛد یِنہٕ وول کال سٮ۪ٹھاہ تٲریٖک باسان تہٕ سانٮ۪ن بُزرگن ہٕنٛز کنجوسی تہٕ ازر وُنٮ۪ر چھُنہٕ مرثی ادبس برٛونٛہہ کُن پکنہٕ یِوان۔ یِمن ذٲکرن چھُ پانہٕ ؤنۍ زبردست ازر وُنٮ۪ر آسان۔ یِم چھِنہٕ یژھان بیٛاکھ نوجوان گوٚژھ پکُن۔ یِم چھِنہٕ یژھان بیٛاکھ گوٚژھ پکُن۔ کتھ چھےٚ وۄنۍ مےٚ زبردست۔ نہ، یہِ چھُ لیوٚکھمُت دِلہٕ پیپر۔ دِلہٕ، دِلہٕ۔ And very boldly. یہِ چھُ دِلہٕ لیوٚکھمُت بہت بے باک طریقے۔ اگر نماز رِپیٖٹ، دُنیا سورُے رِپیٖٹ۔ اگر نماز یُتھ ادبی تنظیٖم چھنہٕ کٲشِر مرثی رسالس کُن توجہ دِوان۔ اگر نماز یُتھ ادبی تنظیٖم چھنہٕ کٲشِر مرثی رسالس کُن توجہ دِوان۔ کٲشِر مرثی حوالہٕ چھِ پرٛانٮ۪ن بیاضن تہٕ پرٛانٮ۪ن نُسخن بیٚیہِ زور دِنٕچ ضروٗرت تہٕ مینوسکرپٹ چھُ ڈِجٹل فارمس منٛز اننٕچ ضروٗرت۔ یِمن مرثین وُنہِ طباعت یا کِتٲبی صوٗرت چھنہٕ، تِہُنٛد امہِ ورٲے وۄنۍ محفوٗظ روزُن چھُ سٮ۪ٹھاہ مُشکِل تہٕ سوشل میڈیا تہٕ انٹرنیٹ کِس یتھ دورس منٛز ہٮ۪کو کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریٖر أسۍ تیٚلے محفوٗظ کٔرِتھ، ییٚلہِ أزکِس نوجوانس نہ صرف کٲشرِ زبٲنۍ پٮ۪ٹھ دسترس آسہِ، تیٚلہِ یہِ ہیٚکہِ تیٚلے محفوٗظ ٲسِتھ، ییٚلہِ أزکِس نوجوانس نہ صرف کٲشرِ زبٲنۍ پٮ۪ٹھ دسترس آسہِ، بلکہِ مرثی ہُنٛد طرز تہِ ویوٚد آسٮ۪س۔ ییٚمۍ بندے فقیٖرن کٔر امہِ کوٗششہِ ہٕنٛز شروٗعات جنوری 2022 منٛز پننہِ یوٗٹیوب چینلہِ ذٔریعہٕ، یتھ پٔتمٮ۪ن 20 رٮ۪تن منٛز لگ بگ 2000 سبسکرائبر تہِ چھِ، یتھ منٛز زن کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریٖر واتناونٕچ کوٗشش چھُ کران یوٗٹیوبس پٮ۪ٹھ۔ طرز تہٕ تحریٖر اَکوے نفر کران۔ خۄش آیند کتھ چھِ یہِ زِ اتھ چینلہِ چھِ 2000 کھۄتہٕ زیادٕ سبسکرائبر، لُکھ چھِ سٮ۪ٹھاہ پسنٛد کران تہٕ نوٮ۪ن ذٲکرن چھُ باسان سُہ واریاہ زیادٕ اصل چیٖز، تِکیازِ یِمن ٲسۍ نہٕ ہُم بٔڑۍ ذٲکِر وزن ونان کینٛہہ، یِمن ٲسۍ نہٕ وتھ ہاوان کینٛہہ، نہ ٲسِکھ مُشورٕ دِوان تہٕ نہ ٲسِکھ وزن ونان۔ ذمہٕ دٲری تہٕ حق چھُ ادبی ژُکۍ درن زِ تِم انن حالے حیات مُصنفن ذٲکِر حضراتن برونٛہہ کُن، یِم پتہٕ ییٚمہِ سٕنٛدۍ پٲٹھۍ ژلن۔ یِم یِن برونٛہہ کُن تہٕ تِمن سۭتۍ تبادلہ خیال کٔرِتھ کرن تحقیٖقٕچ نٔوۍ دروازٕ یلہٕ، تاکہِ یِنہٕ وٲلِس وقتس منٛز روزِ کٲشِرِ مرثی ہُنٛد وقار موٗجوٗد تہٕ بلا لحاظ و مسلک سپدِ کٲشِرِ مرثی ہُنٛد ادبی سرمایہِ سُرخرو۔ شُکریہ۔ کیٛاہ بات، کیٛاہ ظٲہِر، کیٛاہ سا پوٚرُتھ ژےٚ؟ بہٕ کَرٕ ہا اَکھ کَتھ کہِ تانۍ۔ مۄکلووا؟ مۄکلووا؟ اَکھ چھا وُنہِ؟ ہے، ژےٚ حظ کوٚرُتھ تیُتھ پیپر، تَمیُک معنی گوٚو، کٲشرِ ادبٕکۍ یِم وَنان ٲسۍ باقٕے پروگرام گژھن۔ شُکریہ۔